Bismillah. Yemen sit me train pet when kes khau baat yemo munchi me ladka zwanan da banche cha kes sun chi pasand te kharan kya chi khosh kya chi gasan dumak khosh chi me gasan seri sin magar kharan chu me tu itre yem me sit bihet chi salat na sa salat chi gasan sudi badnam yo cha kya zeden chu pawan ki to ese uchan khabar kim chu mushid gumut camera zikin un guard chi lagbag ki یہ اکھ سکون یہ نژان یت کن زن چھ آبس مز پن پمپر آسان تم چھ درگ بیاکھ کی یہ کرہن کلر یم سے گاڈر رٹنے زبردست پہ السلام علیکم امید سری بہ ٹھیک پہ اصل پہ دوستو آج میں بیس سالس گھن رشتہ دارن خاندر تھی سوچا یہ گزان پانے پانے سالس کن نہ یہ کی رشتہ دارن خاندر کن سات گھان پانے پانے سالس پریڈ مز روزو پتہ تو ممی یس گھر پہ تلن ممی تج مے گھر پہ یوت سالس گھن تو آب لوگ دین ون بت کھن دسترخان تہ تروک ون شہر بہ یہ دسترخان تھی اسی وچان یہ لکٹ بچہ منچان زیادہ یہ ونان بہ سی ٹھیک رشتہ دار بت تہ لوگ دین بسم اللہ مے ترز نا ہے بز اکھ سیکنڈ سا کوٚت چھُے نیُن وٕنہِ ٲسۍ کھٮ۪وٲنی چھِ مۄکلوا اچھا نِیا تِم مۄکلوو اَسہِ بَتہٕ کھٮ۪تھ
وۄنۍ بَرٕ بہٕ یہِ نٲٹھٮ۪ن بیگَس تہٕ یُس سالَس چھُ کُنہِ جایہِ گژھان اِنسان چھُ بدنامٕے یوت گژھان یُس سالَر چھُنہ آسان یُس سالَر چھُ گژھان سُہ چھُ بدنامٕے یوت کیٛازِ ییٚتٮ۪ن چھُنہٕ پٮ۪وان کِہیٖنۍ. بیٛاکھ گِلاس کَتہِ چھُو؟ بیٛاکھ گِلاس کَتہِ چھُو یَتھ؟ یِمن سۭتۍ مےٚ ترامہِ پٮ۪ٹھ وٕنکیٚس کھیٚو بَتہٕ یِمو منٛز چھِ مےٚ لٔڑکہٕ زٕ وَنان دَپان چھِ ژےٚ کیاہ سیُن چھُے پَسنٛد تہٕ کھران کیاہ چھُے خۄش کیاہ چھُے گژھان. دوٚپمَکھ خۄش چھِ مےٚ گژھان سٲری سِنۍ مگر کھران چھُو مےٚ تُہۍ ترٛےٚ یِم مےٚ سۭتۍ بِہِتھ چھِ. میون مطلب چھُ بہٕ گژھٕ آسُن کُنُے زوٚن ترٛامہِ پٮ۪ٹھ بِہِتھ اَمے چیٖز موٗجوٗب چھِ مےٚ یِم کھران. تو وۄنۍ درٛاس بہٕ گرٕ. وۄنۍ چھُ اَسہِ گژھُن گاڈٕ رَٹنہِ. مےٚ تھوٚو فرٛینٛڈَس ؤنِتھ اَسہِ چھُ گژھُن گاڈٕ رَٹنہِ. وٕنکیٚس بَجے 4. تو ووتُس بہٕ یور یَتھ پویِنٛٹَس پٮ۪ٹھ. تو ییٚتہِ پٮ۪ٹھ چھُ مےٚ گژھُن گاڈٕ رَٹنہِ اَتھٕ سۭتۍ. گۄڈٕ ہاوو بہٕ تۄہہِ مےٚ کَمہِ سۭتۍ چھِ گاڈٕ رَٹنہِ. اکھ سپوٗن چھُ یہِ چھُ اکھ سپوٗن یہِ چھُ نَژان یِتھ کٔنۍ زَن چھُ آبَس منٛز پَن پومپُر آسان. یِم چھِ واریاہ درٛگۍ. بیٛاکھ چھُ ییٚکیٛاہ یہِ بیٛاکھ چھُ ییٚکیٛاہ یہِ کرٛہُن کَلَر. ییٚمہِ سۭتۍ چھِ گاڈٕ یِوان رَٹنہٕ زَبردَست پٲٹھۍ. مگر اگر ژھرے کۄلہِ لَگاوو نہ یہِ یَتھ نہٕ گاڈٕ آسَن کِہیٖنۍ تَتھ تانۍ چھُ مُمکِن گاڈ پھَسنُک اگر گاڈ آسہِ تَتھ. یِم چھِ واریاہ درٛوگۍ قۭمتی چھِ یِم. تھاوُن واپَس أتھۍ جایہِ. تُہۍ ٲسِو وٕچھان گاڈ گٔے یَپٲرۍ. تو گاڈ چھِ لگ بگ 2 کِلوٕنۍ گاڈ. گاڈ یَتھ منٛز گٔے گاڈ 2 کِلوٕنۍ گاڈ چھِ لگ بگ. یَتھ منٛز کَتہِ آسَن گاڈٕ؟ ہے کَم چھُ یَتھ آب. یہِ چھُ یہِ آب گژھان یور ڈَلَس ہٲروَن ڈَلَس. تُہۍ ٲسِو وٕچھان یَتھ سایڈَس کیٛاہ تھانۍ بیگ چھُ. سَمجھ یہِ چھُنہٕ یِوان یہِ بیگ کیٛاہ چھِ اَتٮ۪ن. اَتھ منٛز کیٛاہ؟ اَتھ منٛز چھِ چارجَر وارجَر. یہِ ما چھِ کانٛہہ فوٹو شوٗٹ کَران؟ گاڈا واڈا تہِ رٔٹ نہٕ کٕہٕنۍ. ویٖڈیو آسیو تۄہہِ پَسنٛد آمُت لایک شِیَر سَبسکرٛایب کٔرۍزیو. بیٚیہِ اگر فیس بُک پیجَس پٮ۪ٹھ ٲسِو وٕچھان تیٚلہِ کٔرۍزیو فالو. تہٕ دِیِو اِجازت. اللہ حافِظ.